وَدان میانہِ مالِنیو، ژےٚ ہیوٚت تھام میٚژِ تالہٕ۔ مےٚ گوٚو مانہِ۔ بیٚیہِ پتہٕ، بیٚیہِ پتہٕ، بیٚیہِ پتہٕ، سُہ وَنو، سُہ وَنو، سُہ وَنو، سُہ وَنو، جوٲنی وَنو۔ حضرت زہرا روٗزنو راضی، میانہِ بابو، ژےٚ ہیوٚت تھام میٚژِ تالہٕ۔ صبر، صبر۔ جبریٖل امیٖن تہِ اوس، بس، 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 بس۔ بہٕ لگے بلاے، بہٕ وَنے جوٲنی۔ آ میانہِ بابو، تُلِو نہٕ حضرت زہرا سۭتۍ حٲجیو اَتھٕ، اگر تکلیٖف گژھِ، ژےٚ ہیوٚت تھام میٚژِ تالہٕ۔ صبر، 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 بلاے لگے، بلاے لگے۔ جوٲنی وَنے۔ نوجوان تُلن مسائل نَرِ، امام حسنس سۭتۍ، امام حسینس سۭتۍ، تِم چھِنہٕ آز تک۔ آ بابو، ژےٚ ہیوٚت تھام میٚژِ تالہٕ۔ بیٚہہ حظ پتھر، بیٚہہ حظ پتھر۔ بہٕ حظ لگاو بلاے، بیٚہہ حظ پتھر۔ تُہۍ چھِو تھٔکمٕتۍ صُبحٕ پٮ۪ٹھ۔ بِہِو حظ پتھر، تۄہہِ وٲتِو 2 رٮ۪تھ واتان۔ بس، بس، بس۔ ییٚتہِ چھِنہ جوان، امام حسین چھُنہ آز دۄکھلت، حسن مجتبیٰ چھُنہ آز دۄکھلت، حضرت عباس چھُنہ آز دۄکھلت۔ ہیٚکوا جوانو نہٕ کٔرِتھ؟ خدا کریو مشکل آسان۔ ژےٚ ہیوٚت تھام میٚژِ تالہٕ۔ کٔرِو یہِ سٲری۔ صبر، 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 صبر۔ صبر بلاے لگا بس۔ تُہۍ بِہِو حظ پتھر، تُہۍ بِہِو پتھر۔ تُہۍ چھِو ہم تھٔکمٕتۍ۔ بہٕ کیٛاہ دِمو تۄہہِ، دِیِو حضرت زہرا۔ تُہۍ بِہِو پتھر، تُہۍ۔ زٕ وَنو، زٕ وَنو، تُہۍ بِہِو پتھر۔ اے حٲج صٲب چھِ دَپان بیٚیہِ اَکہِ لَٹہِ وَن۔ یِم تَتُت مہ۔ ژٕ کر ژھۄپہٕ۔ ووت نا یورٕ تھوٚد وۄنۍ۔ موشن ڈاے۔ مےٚ چھُنہٕ وارٕ یَتھ یہِ۔ تہٕ۔ یہِ کٔرِو، یہِ کٔرِو۔ صبر، صبر، بلاے لگو۔ میٲنۍ جوٲنی لٔگۍ فِدا، وقتٕچ سٮ۪ٹھاہ نہایت تنگی۔ میانہِ بابہٕ، کیازِ امام حسن اوس اتھ دٔچھنہِ زانوِ مبارکس پٮ۪ٹھ بیٚہوان، امام حسین اوس کھوورِ زانوِ مبارکس پٮ۪ٹھ بیٚہوان، مگر حضرت زہرا کتھ چھس ودان؟ میانہِ مالہِ نیوو حسنان مےٚ سۭتۍ سۭتۍ درٛاو۔ یِمن بابہٕ لول چون۔ بس، بس، بس۔ بادشاہ بھائی روٗزِو مےٚ گۄناہ گارن سان رٲضی۔ مگر وۄنۍ چھُ قٲفلہٕ پکان مدیٖنس کُن۔ خدایا شفیع چھے امام حسین ٹٲٹھ کوٗر۔ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛزن کورٮ۪ن تھاو مالیُک ساے، سانٮ۪ن کورٮ۪ن سان بال۔ خدایا شفیع چھے یِہوٚے بٮ۪مار فاطمہ، یہِ ٲس دپان، اسہِ واتہِ علی اصغر واپس۔ یِم بے اولاد تِمن کر اولادِ صالح عطا۔ مقصوٗد چھُم کینٛہہ نظرِ تل، خدایا بہٕ ہٮ۪کہٕ ہا منزلِ علی اصغر۔ بہٕ پوشہٕ حضرت جناب اُمہِ کلثوم ییٚتھۍ ساتس منٛز، کرُکھ اولادِ صالح عطا۔ پرٛٮ۪تھ بٮ۪مارس بخش شفا۔ وۄنۍ کوٚرُم التماس تِمن بٮ۪مارن تہِ بخش شفا۔ مگر حضراتو، ییٚتہِ چھِ کورِ مٲلۍ ژٔرۍ، وۄنۍ آسہٕ بہٕ تہِ بٕڑان۔ ییٚتہِ زن روزِ یِم، ییٚتہِ دفن چھِ، تُہۍ چھِنہٕ خبر یِم کتٮ۪ن نیرن قبرو منٛز، ادٕ ودن امام۔ مگر امام حسینٕنۍ ٹٲٹھ کوٗر ٲس حاجیو تہٕ زوارو تہٕ جوانو، یہِ ٲس وتہِ پٮ۪ٹھ نیران۔ مگر عزادارو، یہِ کیٛاہ ٲس کران، تُہۍ حض بوٗزِو۔ ودان پانو بوزِ نا خدا، یِیَم نا دَپٕنۍ پانہٕ۔ بس، بس، بس۔ بہٕ وٕچھٕ نوجوان کِتھ کٔنۍ کرن أمِس ٹاچ کوٚر ییٚلہِ امام حسینٕنۍ کوٗر چھکھ وتن پٮ۪ٹھ وٕچھان، مدیٖنہٕ چٮ۪ن حٲجیو وٕچھ، خۄدا ہٲینو تۄہہِ تہِ۔ آ پانو نتہٕ یِیَم نا دَپٕنۍ پانہٕ۔ صبر، صبر، بلاے لگو، یِہوٚے گوٚو واتُن۔ تۄہہِ بِہِو پتہ، تۄہہِ نتہٕ یِیَم نا دَپٕنۍ پانہٕ۔ پتھر بِہِو، پتھر بِہِو، بہٕ لگاو بلاے۔ ٹایمہِ چھےٚ نا نہایت کمی۔ بس، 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 حضرت زہرا روٗزِنَے رٲضی۔ بٮ۪مار فاطمہ روٗزِنو مےٚ سان رٲضی۔ پرٛٮ۪تھ بٮ۪مارس بخشن سۄ شفا۔ کیٛازِ وسالہٕ؟ بہٕ لگے بلاے، بہٕ لگے بلاے۔ تیٚلہِ چھا اوترٕ علی اکبرٕنۍ؟ اے، یہِ ٲس وٕچھان علی اکبر ما ییہِ، حضرت عباس ما ییہِ، ہیٚکوا کورِ مالو نٔرِ تُلِتھ؟ نتہٕ یِیَم نا دَپٕنۍ پانہٕ۔ فدا۔ دِیِو پتھر، بہٕ لگاو بلاے۔ حضرت زہرا روٗزنو رٲضی، یِہوٚے گوٚو ودُن۔ بس حض زُو حض ووٚندَے، بہٕ حض لگے بلاے، بہٕ لگے بلاے، امام حسین دوست دارو۔ وقتٕچ چھِ گُنجٲیِش کم، ذاکرین محترم چھِم پراران۔ تتہِ ما اوس کانٛہہ، مگر بہٕ وَنو تۄہہِ، یَتھ جناب بیمار فاطمس ووٚن، یہِ کیٛاہ چھِ حسن آبادٕکۍ جوان، یہِ کیٛاہ چھِ یہِ ریش تہٕ سفید، تُلِو سٲری تیٚلہِ نیرِ۔ نتہٕ یی یمنا دپٕنۍ پانہٕ۔ کٔرِو نیر سٲری۔ بس، بس، بس۔ بس، بس، بس۔ واللہ، واللہ، ٹایم چھُنہٕ۔ معٲفی دِ۔ بلاے لگے، بلاے لگے، بس۔ آیہِ ودہس بلاے ہٮ۪مس لگہس چاے رژھا۔ بٮ۪مارٕے اتھن کھۄرن لاگہس منٛز پانہٕ۔ تِکیٛاہ تسٕنٛدِ منٛز لاگنٕکۍ مےٚ نیرہن۔ بس، بس، بلاے لگے۔ بس، کوٚر حال بیمار فاطمن۔ اُمہِ سلمن ییٚلہِ ڈیوٗٹھ، روٗزٕس نہٕ ٹاٹھۍ کورِ ہٕنٛز لژھنٕچ اُمیدا۔ دوٚپنس، کوٗر، ژٕ متہٕ آس نہٕ یِمن وتن پٮ۪ٹھ نیران۔ ژٕ چھکھ خانہ نبوتٕچ شہزادی، ژٕ کیازِ نیران؟ دوٚپنس، بٔج دٮ۪د، مےٚ چھُ سخت زر سنیومُت۔ مےٚ کتہِ چھُ قاسم تہٕ عبداللہ؟ مہراز قاسم کتہِ چھُم؟ علی اکبر کتہِ چھُم؟ بابہٕ کتہِ چھُم؟ حضرت عباس کتہِ چھُم؟ دوٚپنس، شاید ییٚلہِ بٮ۪مار چھُ آسان، یہِ چھُنہ ؤصیت کران گرِکٮ۪ن بٲژن، مگر اُمہِ سلمہ ٲس، یۄس شامس منٛز وٕنکیٚس دفن چھِ۔ مگر حضرات مومنین، بہٕ ونہٕ جوٲنی پنٕنۍ، مگر عزادارو، دوٚپنس، بٔج دٮ۪د، بہٕ کرے ؤصیت۔ ییٚتہِ چھِ کورِ مٲلۍ، یِم دِنس تسلی۔ دوٚپنس، بٔج دٮ۪د یٲے، بٔج دٮ۪د یٲے، بہٕ کرے یہِ ؤصیت، مَرٕ یتھ وتہِ پٮ۪ٹھ۔ تسا جاے ترٛاو۔ ووٚنمَے زُہے بلاے لگے، اکھ سوال معٲفی دِیِو امام سٕنٛدِ بس۔ بہٕ کرے ؤصیت، مَرٕ یتھ وتہِ پٮ۪ٹھ سٲزِم۔ بلاے حض لگے، بلاے حض لگے۔ بہٕ کرے یہِ ؤصیت، مَرٕ یتھ وتہِ پٮ۪ٹھ۔ سبحان اللہ، کورِ چھِ مٲلۍ سٕنٛز آسان اُمید۔ دوٚپنس، میٲنۍ بٔج دٮ۪د یٲے، ییٚلہِ باب پھِرِ تہٕ واتٮ۪م، ییٚلہِ واپس یی مدیٖنہٕ امام حسین، کیٛاہ ونس؟ تُہۍ تُلِو نا نیرِ، دٔپزٮ۪س، مۄیے فاطمہٕ چانہِ۔ تَلہٕ جاے ترٛاو۔ میٲنِس بابس ؤنۍزِ، حضرت فاطمہ مۄیے ژےٚ کُن، زُو وَندَے، زُو وَندَے۔ دٔپزٮ۪س، مۄیے فاطمہ چانہِ۔ صبر، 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 بلاے لگو۔ مگر عزادارو، ییٚلہِ بیٚہم حضرت عباس فاتحہ پرنہِ، ییٚلہِ حضرت عباس مےٚ قبرِ پٮ۪ٹھ بیٚہہِ، اگر واپس آے، ژٕ کیٛاہ وَنس؟ زانہِ بے کسن چھِ پٮ۪ٹھ ووتُن۔ بس، مت قسم ٲسۍ أسۍ دِوان، قسم ٲسۍ زیادٕ دِوان، قسم مت دیٖتو امام حسین پاس۔ بیٚہم ییٚلہِ باب فاتحہ پرنہِ، زانہِ مالہِ رژھا چھِ پٮ۪ٹھ۔ بس، بس، بس۔ مگر یہِ کیٛاہ چھُ ودان اتھ مدیٖنہٕ چہِ وتہِ پٮ۪ٹھ؟ بٮ۪مار فاطمہٕ ییٚلہِ ودان چھِ، یِمن وتن پٮ۪ٹھ چھِ نیران۔ یہِ چھُ کیٛاہ کران؟ تُہۍ چھِو نا ییٖتۍ جمع لوٗکھ، مگر بٮ۪مار فاطمہٕ کیٛاہ؟ ؤنۍزیوم یہِ سلامے سٲری۔ ٲس وتھ گتان سۄ کران سۄ۔ وۄنۍ تو۔ بس، اَمہِ سۭتۍ چھُ وۄنۍ بِہِو پتھر۔ مگر بٲے کیٛاہ اوسُس لول بران، تصدیٖق کران، یوٚتَتھ تام ووت پھیٖرِتھ عابدیٖن شاہ۔ مےٚ چھَو درٛے بٮ۪مارِ کربلا سٕنٛز۔ ییٚتہِ ووٚن مےٚ صرف ساروی، أسۍ چھِ بٮ۪مار، أسۍ چھِ بٮ۪مار۔ خدایا شفیع چھِ أمۍ سٕنٛز بٮ۪مار بدل۔ ولہِ زنجیٖر یَتھ ٲسۍ کٔرِتھ دستِ طوق اوس حلقے مُبارکس ترٛٲیِتھ۔ خدایا کُلِ عالمہٕ کٮ۪ن دوستدارانِ آلِ محمدن بخش شفا۔ یتھ مجلس، یتھ علاقس منٛز، ہسپتالن منٛز مریض بٮ۪مار، تِمن تہِ بخش شفا۔ میانٮ۪ن بٮ۪مارن تہِ بخش شفا۔ شفایہِ کُلی کرُکھ عطا۔ مگر ہیٚکوا، سُہ اوس تھوٚکمُت، مگر وٲنٛسہِ اوس 50 وُہرٕے، سُے اوس ڈۄکیومُت۔ ہیٚکوا جوانو نرِ تُلِتھ؟ دپان موے بوو، سُہ پوٚنٛد وَن ہُنٛد سردار بابُس۔ ؤنِو نا سٲری۔ سُہ پوٚنٛد وَن ہُنٛد سردار یلہٕ کٔرِو حظ۔ مگر عزادارو، ییٚلہِ مدیٖنہٕ نٮ۪بر بیوٗٹھ، پتھر دِم سا دٲرِتھ، لگہِ بلاے، ووٚنمَے زُو۔ بس، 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 بس۔ سُہ پوٚنٛد وَن ہُنٛد سردار بابہٕ۔ ہے، یلہٕ کٔرِو، یلہٕ کٔرِو۔ تۄہہِ چھا نہ یلہٕ؟ بس، بس، بس۔ ووت مدینس ودنُک شورا، ٲسۍ دپان، آز آے بنہٕ مۄکلِتھ آلِ بٲتھ قٲد خانے، برملا زنانہٕ درٛایہِ محل خانے۔ مٔلِتھ خاک زنانہٕ آسہٕ جنابِ زینبس نِش گژھانے، مرد ٲسۍ عابدیٖن شاہس تعزیہ پرٛژھانے۔ مگر کیٛاہ کوٚرُکھ عرض؟ یا امام تُہۍ بابٕنۍ مرگن پرور۔ یا امام تُہۍ بابٕنۍ مرگن پرور۔ یتھ مۄکلے۔ حاجات ترٛاو سا جاے رژھا۔ خالق حاجی نیٚچوٗ واریاہ۔ یِمن تہِ ترِ فِکرِ۔ بس بلاے لگو۔ بہٕ لگے بلاے۔ یا امام تُہۍ بابٕنۍ مرگن پرور۔ لٔگِو پوٚژھ ہٮ۪تھ۔ بس، بونہِ وان کہِ بُخار سۭتۍ نوٗرٕ صوٗرتن گوٚمُت تغیٖر۔ بُتھِ بُتھِ وٕچھان بیٖبن ہاشمی زنانے، آسن جناب زینبس تہٕ اُمہِ کلثومس۔ للہ ہے تو مۄکھ دپنک فریاد دِوانے، کم چھو جناب زینب تہٕ اُمہِ کلثوم درامٕژ قٲد خانہٕ۔ مگر حضراتو، کیٛاہ شیرِ خداے سٕنٛز کورِ کران، آیے تطہیر کیٛاہ کران؟ انشاءاللہ الرحمن، وقتِ احتضار پٮ۪ٹھٕ، قبرِ پٮ۪ٹھٕ، روزِ قیامتس تام کرنو شفاعت نصیب۔ مگر عزادارو، التماس کران تِم مۄشہِ مژٕ آسہٕ منٛد چھانہٕ۔ ہے، امامس چودھری پژھ کھانو مٔتھِو سا خاک۔ تِمن مٔتھِو سا پژھ کھانو خاک، ووٚنمو سا زُو۔ مگر شیرِ خدا سٕنٛز کورٮ۪ن کیٛاہ اوس سپُدمُت؟ ییٚتہِ چھُ ڈالانس پٮ۪ٹھ دوستدار اہلِ بیت بِہِتھ۔ دوستدارو، تِم آسہٕ دۄکھو سۭتۍ۔ انت زمزم والصفا يا فؤاد المصطفى، يا ثمر قلب الوفا.